بدعتن منٛز چھُ اکھ بوٚڑ بدعت، سُہ گوٚو شبِ برات۔ یہِ تھٲیزیو یاد۔ واللہ، شبِ برات، یہِ چھُنہٕ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ سند چھَنہٕ، کانٛہہ وضاحت چھَنہٕ شبِ برات۔ صحابہ کرامو چھُنہٕ کٔرمٕژ۔ ابو بکر صدیق، عمر فاروق اعظم، عثمان غنی، علی۔ چھِ روایت کران حضرت عائشہ رضی اللہ عنہا، عائشہ صدیقہ۔ توجہ تھٲیِو۔ أمۍ کیٛاہ فرماو حدیث مبارک تھٲیِو وارٕ یاد۔ یِمو کیٛاہ کوٚر بیان؟ اللہ اکبر۔ فقدت رسول الله صلى الله تعالى عليه وسلم ليلة فإذا هو بالبقيع۔ حضرت عائشہ صدیقہ فرماو رضی اللہ تعالیٰ عنہا، اَکہِ دۄہ آیہِ میانہِ شعبان المعظم یِہوٚے 15ہِم راتھ۔ یِہوٚے راتھ۔ کۄس راتھ؟ کیٛاہ ؤنِو سٲری؟ ییٚمہِ دۄہ أسۍ 15ہِم شب کٲشِر، ییٚمہِ دۄہ شبِ برات مناوان چھِ۔ عائشہ رضی اللہ تعالیٰ عنہا دوٚپُن، اَمہِ دۄہ اَتھ رٲژ منٛز چھُ میٲنِسٕے حُجرے مُبارکس منٛز تشریف اَنُن جناب محمد رسول اللہ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ مےٚ وُچھ، اے عائشہ رضی اللہ تعالیٰ عنہا، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ چھَس پیاران، بہٕ چھَس پیاران، 2 گھنٹہٕ گٔیا، گھنٹہٕ گوٚوا، یا 12 بجے یا 1 بجے یا، نبی پاک اوٚن نہٕ تشریف میٲنِس حُجرے مُبارکس منٛز، کیٛازِ آز ٲس اَتھ رٲژ منٛز مےٚ نِش اَنُن تشریف جناب محمد رسول اللہ، وۄنۍ ٲس سٲنِس حُجرے مُبارکس منٛز، کیٛازِ نبی پاکس ٲس مُختٔلِف گرٕ واجہِ، مگر یہِ راتھ ٲس میانہِ خٲطرٕ حصہٕ آمٕژ۔ اَمہِ دۄہ اوس میٲنِسٕے دربارس منٛز، میٲنِس حُجرے مُبارکس منٛز یُن۔ ییٚلہِ مےٚ ژھانڈان ژھانڈان گٔیَس، پرٛاران پرٛاران گٔیَس، ییٚلہِ نہٕ نبی پاک تشریف اوٚن صلی اللہ علیہ وسلم، عائشہ رضی اللہ تعالیٰ عنہا دَپان، بہٕ درٛایَس وۄنۍ تلاش کرنہٕ خٲطرٕ۔ بہٕ درٛایَس تلاش کرنہٕ خٲطرٕ، درٛایَس ژھانڈان ژھانڈان درٛایَس جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ ژھانڈان ژھانڈان گٔیَس، فإذا هو بالبقيع، بہٕ چھُسَن وٕچھان مزارِ بقیعس منٛز جلوٕ گر جناب محمد رسول اللہ۔ بہٕ چھُسَن وٕچھان مزارِ بقیعس منٛز جلوٕ گر جناب محمد۔ مزارِ بقیع کتھ رٲژ منٛز؟ شبِ برٲژ منٛز۔ کتھ منٛز؟ یِم دپان یہِ چھُنہٕ کُنہِ۔ بہٕ چھُس دپان، اگر نبی پاک کیٛاہ کرنہِ اوس تیٚلہِ مزارِ بقیعس منٛز گوٚمُت؟ برونٛٹھ کُن بوٗزِو، ونان کیٛاہ چھُ حضرت رسول اکرم۔ سُہ وَنَے بہٕ صلی اللہ علیہ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ بہٕ مزارِ بقیعس منٛز ووتُس، اَتہِ کُس چھُ جلوٕ گر؟ کائناتُک تاجدار صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ ژھانڈان ژھانڈان گٔیَس، مےٚ ہیوٚت واپس نیرُن تہٕ نظر ترٛٲو جناب محمد رسول اللہ۔ عائشہ، ژٕ کَتہِ یور رضی اللہ تعالیٰ عنہا؟ فقال النبي صلى الله عليه وسلم، اور فرمووُس مدینٕکۍ تاجدارن صلی اللہ علیہ وسلم، فقال: أكنت تخافين أن يخيف الله عليك ورسوله؟ عائشہ، ژٕ کَتہِ یور، ژٕ کَتہِ یور؟ دوٚپُن، میانہِ تاجدار، مےٚ دوٚپ، تُہۍ چھِو حض یوٚتُے تشریف اَنُن میٲنِس حُجرے مُبارکس منٛز۔ نہ حض، تُہۍ ییٚلہِ نہٕ آیوٕے، تَوَے درٛایَس ژھانٛڈنہِ۔ دوٚپُن، عائشہ رضی اللہ عنہا، ژےٚ ما گوٚوُے پننہِ جایہِ خوف؟ ژےٚ ما سوٗنٛچُتھ پننہِ جایہِ، تخافين أن يخيف الله عليك ورسوله، مےٚ پٮ۪ٹھ چھُ ظُلم کران خدا تہٕ خدایہِ سُنٛد رسول؟ نعوذ باللہ۔ تۄہہِ ما گوٚو شک، اَسہِ پٮ۪ٹھ چھُ ظُلم کران خدا تہٕ خدایہِ سُنٛد؟ یہِ کُس چھُ وَنان؟ تاجدارِ انبیاء حضرت محمد صلی اللہ علیہ وسلم۔ دوٚپُن، میانہِ محبوب، نہ، قلت یا رسول اللہ، میانہِ محبوب، بہٕ وَنَے زُو، بہٕ وَنَے پَنُن پان یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ، نہ، أتيت بعض النساء، مےٚ حض گوٚو پننہِ جایہِ شک، تُہۍ چھِو مُختٔلِف گرٕ واجہِ۔ تۄہہِ چھو مُختٔلِف گرٕ واجہِ، اَدٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، فقال إن، اَسہِ خبر تُہۍ ما ٲسِو بیٚیِس گرٕ واجہِ نِش گٔمٕتۍ۔ اورٕ فرمونَس میٲنہِ کائناتٕکۍ تاجدارن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، فقال إن الله تعالى ينزل۔ عائشہ، آز چھُ پروردگار سُنٛد نزول گژھان۔ آز چھُ رۄبِ کائنات تشریف انان، آز چھُ رۄبِ کائنات نٲزِل گژھان۔ اہن حظ، میانہِ محبوب کوٚت؟ دوٚپُن، لیلۃ النصف من الشعبان الی السماء الدنیا۔ یتھ رٲژ منٛز چھُ پروردگار آسمانِ اولس پٮ۪ٹھ تشریف انان۔ یتھ رٲژ منٛز چھُ پروردگارِ کائنات سُنٛد نزول آسمانِ اولس پٮ۪ٹھ گژھان۔ اہن حظ، میانہِ نبی، پتہٕ کیٛاہ دٔلیٖل گژھان؟ فرموو، فیغفرہ لأکثر من عدد شاة غنم بنی کلب۔ پروردگارِ کائنات چھُ ییٖتیٛاہن میانٮ۪ن گۄناہگارن یتھ رٲژ منٛز مغفرت کران، ییٖژاہ بنی کلب کٮ۪ن ژھاوجن جسمس پٮ۪ٹھ جٔژ وال ٲسۍ۔ أکِس أکِس جٔژ والس بدلہٕ چھُ اکھ اکھ گۄناہگار آزاد گژھان، أکِس أکِس جٔژ والس بدلہٕ چھُ أکِس أکِس گۄناہگارس مغفرت کران۔ اے میانہِ تاجدار، یِمن بنی کلب چٮ۪ن ژھاوجن ہُنٛد کیٛاہ مثال دِژٕکھ؟ دوٚپُن، تِمن اوس زیادٕ مال، تِمن آسہٕ زیادٕ ژھاوجہِ۔ توے ووٚنمَے عائشہ، ییٖژاہ تِمن جٔژ وال، تِمن بنی کلب کٮ۪ن ژھاوجن جسمس پٮ۪ٹھ ٲسۍ ژھایان جٔژ وال، أکِس أکِس والس بدلہٕ چھُ اکھ اکھ گۄناہگار آزاد گژھان۔ أمِس چھِ ییٚتھۍ رٲژ منٛز مغفرت کران ذاتِ پاکِ حضرت اللہ۔ یہِ نا کانٛہہ ولی ولی شبِ برات چھے نہٕ کُنی تہِ ترک کٔرِتھ میانہِ جوان۔ نہ، نہ، میانہِ بزرگ، ہوشیار روٗزِ، خبردار روٗزِ۔ عزیزِ انکسٲری کٔرۍ جناب رسول اکرم صلی اللہ علیہ وسلم۔ توبہٕ کٔرِو پروردگارِ کائنات کُن، پٔتمیٚن گۄناہن تہِ کٔرِو توبہٕ۔ یوبر کرم یی پروردگارِ کائنات۔ یُتھُے نہٕ کینٛہہ دوٚیِم روایت، دوٚپُس عائشہ رضی اللہ عنہا، ژےٚ چھُیا معلوم، هل تدرین ما فی هذه اللیلہ؟ عائشہ رضی اللہ عنہا، ژےٚ چھُیا بیٚیہِ پتہ یتھ رٲژ منٛز کیٛاہ چھُ گژھان؟ میانہِ محبوب، ما فیہا یا رسول اللہ؟ تہِ حض زٲنِو تُہۍ بہتر، زُہر ووٚنُے، تہِ زٲنِو تُہۍ تہٕ تُہُنٛد خدا۔ بیٚیہِ کیٛاہ چھُ یتھ رٲژ منٛز گژھان؟ اورٕ فرمونس میانہِ تاجدارن صلی اللہ علیہ وسلم، عائشہ، فیہا ان یکتب کل مولود من بنی آدم فی هذه السنة۔ یِم یتھ ؤریس منٛز یِنہٕ وٲلۍ چھِنا، یِم یتھ ؤریس منٛز یِنہٕ وٲلۍ چھِنا، تِہُنٛد لسٹ تہِ چھُ بناونہٕ یِوان۔ وفیہا ان یکتب کل ہالک من بنی آدم، یِم یتھ ؤریس منٛز مرن وٲلۍ چھِنا، تِہُنٛد لسٹ تہِ چھُ بناونہٕ یِوان۔ میٲنِس تاجدارس آو وننہٕ، یا رسول اللہ، یا بڑِ ؤنِو صلی اللہ علیہ، ماہِ شعبانس روزدار روزان چھُکھ تہٕ کیٛازِ میانہِ محبوب؟ دوٚپمَے، خدا، تُہۍ چھُو نا معلوم، ییٚتھۍ رٮ۪تس منٛز حض چھُ سورُے ؤری بجٹ بناونہٕ یِوان۔ تاکہِ نبی تہِ کیٛاہ ادٕ روزدار کیٛازِ چھُو روزان؟ دوٚپُن، یُس آز دیٖن کِس حالتس منٛز آسہِ، اصلِس حالتس منٛز آسہِ، اجل تہِ یِیَس تَمی آیہِ، موت تہِ یِیَس تَمی آیہِ۔ بہٕ چھُس تَوَے روزدار روزان میٛانیو صحابو۔ بہٕ چھُس دَپان، ییٚلہِ بہٕ ذٲتۍ انتقال کَرٕ، بہٕ گژھٕ تَمہِ ساتہٕ تہِ روزدار آسُن۔ ولا ولا میانہِ جوان، میانہِ بزرگ، زُو وَنَے توجہ تھاو۔ گوٚو یِم دُنیا نیرن وٲلۍ، یِہُنٛد لسٹ تہِ بناونہٕ یِوان، یِم دُنیاہس یِنہٕ وٲلۍ، یِہُنٛد لسٹ تہِ بناونہٕ یِوان۔ چھا مےٚ کُن سٲری؟ یہِ کُس کران بیان؟ جناب محمد عائشہ صدیقہ چھِ روایت کران رضی اللہ عنہا، بلکہ یُتھُے یہِ کیٛاہ فرموو، وفیہا ترفع اعمالہم۔ وفیہا ترفع اعمالہم، بلکہ یتھ رٲژ منٛز چھُ اللہ تعالیٰ عملہٕ تہِ تھوٚد تُلان۔ کٔمۍ کۭژاہ عملہٕ آسن کٔرمٕژ؟ وفیہا تنزل ارزاقہم، یتھ رٲژ منٛز چھُ رزق تہِ نٲزِل کران ذاتِ پاکِ حضرت۔ اوے دوٚپُن، ہم تو سائل بکرم ہے، ہم تو مائل بکرم ہے، کوئی سائل ہی نہیں۔ راہ دکھلائے کسے، کوئی سائل ہی نہیں۔ ییٚلہِ رۄبِ کائنات دِلس پٮ۪ٹھ آو، مگر رٹن وولا اوس نہٕ کٕہٕنۍ۔ ییٚلہِ پروردگار مغفرتس آو، اَسہِ دوٚپ، یہِ چھُنہٕ کُنے تہِ رٹن وولا اوس نہٕ کٕہٕنۍ۔ ییٚلہِ پروردگار کائنات رزق بٲگراونس پٮ۪ٹھ آو، اَسہِ دوٚپ، دوٚپُکھ، یہِ چھُنہٕ کُنی تہٕ یہِ ترٛوو یک طرف۔ مگر میانہِ جوان، یتھ گوٲہی دی عائشہ صدیقہ رضی اللہ عنہا، تمہِ رٲژ نِش گژھکھ نہٕ ژٕ پتھ روزُن۔ خراب ٲسۍ۔ ٲسی کٔرۍزِ، زار پار کٔرۍزِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ ٹایم چھُنہٕ زیادٕ کینٛہہ، مگر توجہ تھٲیِو میانہِ عزیٖزٕ، میانہِ بُزرگہٕ، میانہِ جوانہٕ۔ اللہ اکبر۔ یتھ رٲژ متعلق چھُ آمُت۔ ؤنِو سٲری بٔڑ یا رسول اللہ۔ ؤنِو بیٚیہِ سٲری یا رسول اللہ۔ بیٚیہِ یوٚتَتھ طالب علم چھِ لیٖچھمٕژ پیرانِ پیر عبدالقادر رحمۃ اللہ علیہ۔ چھُ یِمو کیٛاہ چھُ لیوٚکھمُت؟ توجہ تھٲیزیو۔ غوث صمدانی، قطب ربانی، شہباز لامکانی، حضرت شیخ سید عبدالقادر جیلانی رحمۃ اللہ علیہ، یِم چھِ لیکھان حدیث مبارک غنیۃ الطالبین۔ کتھ منٛز؟ یاد روٗزا سارنٕے؟ غنیۃ، لیکھان کیٛاہ؟ سبحان اللہ، سبحان اللہ۔ کہ حضور اکرم علیہ الصلوۃ والسلام فرموو۔ کمو فرموو؟ ؤنِو سٲری۔ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم فرموو، گدا میانیو صحابو، ییٚلہِ یہِ 15ہِم شعبانٕچ راتھ آیہِ، مےٚ نِش آو جبریل امین علیہ الصلوۃ والسلام۔ مےٚ نِش آو جبریل امین علیہ الصلوۃ والسلام، عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کرو پنُن سر مبارک تُلِو تھوٚد۔ لا میانہِ جوان مقبول تہٕ تِہنٛزِ من گڑھ کانی۔ نہ ییٚتہِ کم کم پروپیگنڈا آیہِ ترٛاونہٕ، ییٚتہِ کم کم نبی صٲبنِس علمس آو انکار، یعنی انکار کرنہٕ تہٕ شیخ برحسن چھُنہٕ کتھے۔ مےٚ دِژ معٲفی، مےٚ دِژ معٲفی، بہٕ اوسُس نہٕ مخالفت کرنٕے، مگر کیٛاہ کرٕ؟ ہاں؟ وٕنکیٚس ییٚتہِ مولانا صٲب چھِ کران پتہٕ، ہاں؟ برداشت چھُنہٕ گژھان گُستٲخی جناب رسول اکرم۔ سورُے ہیٚکہِ انسان برداشت کٔرِتھ، مگر نبی پاکن ہٕنٛدِس محبتس منٛز کانٛہہ گُستٲخی گژھٕنۍ، یہِ ہیٚکہِ نہٕ برداشت۔ جو جان مانگو جان دیں گے، مال مانگو مال دیں گے، لیکن نبی کا جلال ہو تو جان دیں گے۔ یہِ ما چلہِ میانیو جوانو، مےٚ چھُ بارہا ووٚنمُت تۄہہِ تُہنٛدِس عیانِ خدمتس منٛز۔ اللہ اکبر، تُہۍ تہِ روٗزِو خاموش، أسۍ تہِ خاموش، مگر ییٚلہِ تُہۍ تیٖژ ؤسۍ تیزو تَمہِ کھۄتہٕ زیادٕ۔ اللہ اکبر، مےٚ کریٛاو ییٚمہِ برونٛٹھ عرض، ییٚلہِ جنگِ بدرُک میدان برپا گوٚو، اَکہِ اَندٕ اوس مول، بیٚیہِ اَندٕ اوس نیٚچوٗ۔ اَتہِ چھِ پٮ۪وان پتہٕ مول تہٕ نیٚچوٗ۔ مول اوس صدیق اکبر، نیٚچوٗ اوس عبدالرحمان۔ تُہۍ چھا خبر صحیح؟ ییٚلہِ جنگ بدر لوٚگ، عبدالرحمان اوس ابو جہلس سۭتۍ، میون صدیق اکبر اوس رسول کریمس سۭتۍ۔ ییٚلہِ جنگ لوٚگ عبدالرحمان، أمۍ سٕنٛدِ تلوارِ تل آو مول ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ واے، ییٚلہِ أمۍ جل ترٛوو اَتھ جنگِ بدر کِس میدانس منٛز، ییٚلہِ جل ترٛوو، یتھ ہا گوٚو 50 ؤری ہا گوٚو مٔنٛزۍ أمۍ اوٚن ایمان رسول کریمس۔ اَکہِ دۄہ ووٚن پننہِ مٲلِس، دوٚپُن، میانہِ مالیو، خبر ژےٚ آسیا یاد آسیا، میانہِ گوٚبرا، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، ژٕ آیکھ نا جنگِ بدرٕکہِ دۄہ میانہِ تلوار تل، میانہِ گوٚبرا، کیٛاہ دٔلیٖل؟ دوٚپُن، اگر ژٕ مےٚ تَمہِ دۄہ قتل کرکھ، ژٕ آسکھ نہٕ کُنی۔ ادٕ میانہِ گوٚبرٕ، یَلہٕ کیٛازِ ترٛووُتھ؟ دوٚپنَس، مول اوس یِوان، مول اوس یِوان، مےٚ ترٛووُکھ یَلہٕ۔ دوٚپنَس، ہتا قٕسمتا چھُے، ہتا قٕسمتا چھُ، با قٕسمتا چھُ۔ دوٚپنَس، باہلی کیٛازِ؟ دوٚپُن، اگر ژٕ آیکھ میانہِ تلوارِ تل، بہٕ کَتہِ ترٛاوَتھ یَلہٕ؟ بہٕ نِمہٕ ہَے سر قلم کٔرِتھ۔ اے میانہِ بابہٕ، وجہ کیٛاہ، دٔلیٖل کیٛاہ؟ بہٕ کیٛازِ نیٚچوٗ اوسَے؟ دوٚپُن، بہٕ کَتہِ زانہٕ ہا ژٕ چھُکھ مےٚ نیٚچوٗ، ژٕ اوسُکھ گُستاخِ رسول اکرم۔ رشتہ گوٚو بدل جایہِ، مگر جہاں نبی کی گستاخی ہو جائے گی، وہ بھائی کیوں نہ ہو، بہن کیوں نہ ہو، باپ کیوں نہ ہو، اس میں کوئی رشتہ نہیں ہے۔ لہذا میانیو جوانو، میانیو بزرگو، صدیق اکبرن اوس مونمُت تہٕ زونمُت رسول اکرم صلی اللہ علیہ وسلم۔ عرض چھِ کران ابو طاہر، حضرت عبدالقادر جیلانی رحمۃ اللہ علیہ تعالیٰ فرماوان، نبی پاکو فرموو، جبریل امین آیہِ مےٚ نِش، اے محبوب، پننہِ سرِ مبارک کٔرِو تھوٚد۔ ییٚلہِ نبی پاکو پنُن سرِ مبارک تھوٚد تُل، آسمانس کُن ترٛوو نظر، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، جبریل، مےٚ وَن تہٕ یہِ کِژھ راتھ؟ ہے، اَتہِ چھُ نوٗرٕے نوٗر، اَتہِ چھِ رحمتٕے رحمت۔ مجھے بتا یہ کون سی رات ہے، یہ کیسی رات ہے؟ اور کوٚرنس عرض جبریل امین علیہ الصلوۃ والسلام، هذه ليلة يفتح الله سبحانه وتعالى ما لما 300 باب من أبواب الرحمة۔ یہِ حض چھے سۄ راتھ، یتھ رٲژ منٛز چھُے پروردگار 300 رحمتٕکۍ دروازٕ یلہٕ تھاوان۔ کۭتیٛاہ دروازٕ؟ 300 دروازٕ چھِ شبِ برات منٛز یلہٕ گژھان۔ رحمت وٲلۍ دروازٕ، یغفر لکل من لا یشرک۔ مگر سارنٕے چھِ یتھ رٲژ منٛز مغفرت سوے مشرکس۔ کس؟ شرک کیٛاہ گوٚو؟ یہِ چھُ مسلہٕ۔ شرک گوٚو خدایس بغٲر کٲنٛسہِ سجدٕ ترٛاوُن۔ تُہۍ چھِوا ترٛاوان؟ یا ؤنِو سٲری بڑِ۔ ؤنِو بڑِ۔ خدایس برونٛہہ کنہِ کٲنٛسہِ ڈٮ۪کہٕ بِچھاوُن۔ تُہۍ چھِوا ترٛاوان؟ ہاں؟ خدایس بغٲر چھِوا عبادت کران؟ نہ، لا الہ۔ خدایس بغٲر چھُنہٕ کانٛہہ عبادتس لایق۔ بیٛاکھ گوٚو نبی اکرم علیہ الصلوۃ والسلام تعظیم کرٕنۍ، یہِ چھُ رؤوف الرحیم۔ کیٛاہ چھُ؟ یہِ چھُ رؤوف۔ آ، میانیو جوانا، میانیو بزرگا، میانیو ٹاٹھیو عزیزو، نبی فرموو رحمت للعالمین، دوٚپُن، یہِ چھُ رحم کرن وول۔ اَتہِ چھا پریشٲنیا وریشٲنیا؟ اَتہِ یہِ ژھٲرِو تہِ چھُ حٲضِر۔ اَتہِ یہِ ژھٲرِو، اَتہِ نہ چھَنہٕ کٔمی وغیرہ۔ آ، یہِ چھُ مختارِ کُل بنوومُت ذاتِ پاکہِ حضرتِ۔ أمِس چھُ طاقت کوٚرمُت عطا خدایَن۔ آ، کٔمۍ سُنٛد درود؟ پنُن چھُ خدایس، باقی یِم بنٲیِن عالمِ اسباب، جیسے انما ولیکم اللہ ورسولہ والمؤمنین۔ دوٚپُن، تُہُنٛد مددگار، وٲلی، ذمہ دار کُس چھُ گۄڈٕ؟ انما ولیکم اللہ، گۄڈٕنیُک گوٚو خدا، ورسولہ، تَمہِ پتہٕ رسول خدا، والذین آمنوا، اَمہِ پتہٕ یِم متقین پرہیزگار، یِم چھِ تُہٕنٛدۍ مددگار۔ یہِ چھُ قرآن، اَتھ چھَنہٕ آب ترنس نہٕ گُنجٲیش۔ ٹھیٖک چھا؟ شرک گوٚو بدل چیٖز اکھ، مگر وٕنکیٚس وَنے شرک میلاد النبی پرنس۔ معراج النبی چھُ شرکٕے، شبِ برات تہِ شرکٕے، ختم شریف پرتو یہِ تہِ شرکٕے۔ راتھ اوس مفتی صٲب اکھ بیان دِوان سوشل میڈیاہس پٮ۪ٹھ، سُہ اوس پتہٕ دیوبندی ونان، اَسہِ اوس نہٕ ونان کینٛہہ۔ دوٚپنکھ، ہے، یِم ہسا دیوبند پننٮ۪ن لڑکن سوزن کُنہِ جایہِ قرآن مجید پرنہٕ خٲطرٕ، ختمِ قرآن، یہِ ہسا چھُ ناجٲیز۔ تُہۍ چھا کرُن صحیح؟ وہ اپنے آپ، اپنی بات اپنے تک رکھے۔ اَسہِ چھِ پتہ حق کیٛاہ چھُ تہٕ بٲطل کیٛاہ چھُ۔ لہذا یہِ اَسہِ خدایَن ووٚن، رسول خدایَن، أسۍ کرو تی۔ ہاں، أسۍ کرو۔ لہذا میانیو جوانو، دستگیر صٲبن فرموو، سارنٕے چھِ مغفرت۔ سارنٕے چھِ۔ مگر اَمہِ پتہٕ کیٛاہ فرمووُکھ؟ الا ان یکون ساحرا او کاہنا او مدمن خمر او مزر علی الاربع فإن هؤلاء لا يغفر لهم حتى يتوبوا۔ یتھ رٲژ منٛز چھُ پروردگارِ کائنات ہر کٲنٛسہِ مغفرت کران، مگر سوائے سحر گرس۔ کس؟ جادوگرس منٛز چھُنہٕ، جادوگرس چھُنہٕ یتھ رٲژ منٛز تہِ مغفرت، سحر گرس چھُنہٕ یتھ رٲژ منٛز تہِ مغفرت۔ اہن حض، ٹاٹھۍ نبی بیٚیہِ کس دوٚپُن، ییٚمۍ ہمیشہِ شراب چیوٚو، أمِس تہِ چھَنہٕ یتھ رٲژ منٛز مغفرت، سوٗد خورس چھَنہٕ مغفرت۔ نہ، نہ، یِمن تہِ چھَنہٕ مغفرت۔ ٹاٹھۍ نبی کوٚتام دوٚپُن، حتی یتوبوا، یوٚتام نہٕ یِم توبہٕ کرن۔ آ، یوٚتام نہٕ یِم، توٚتام کرِ نہٕ یِمن یتھ رٲژ منٛز تہِ پروردگارِ کائنات مغفرت۔ لہذا میانیو جوانو، یتھ رٲژ منٛز 300 دروازٕ رحمتٕکۍ یلہٕ ترٛاوِ پروردگار، سۄ چھا منٛگنٕچ راتھ کِنہٕ شۄنٛگنٕچ راتھ؟ چلو تُہۍ ؤنِو، سۄ چھا منٛگنٕچ راتھ کِنہٕ شۄنٛگنٕچ راتھ؟ کیٛازِ اتھ رٲژ منٛز چھُ انعام بٲگراوان ذاتِ پاکہِ حضرتِ اللہ۔